چھُ اُمید تُہۍ کٔرِو بٲیِس سَپوٹ، تُہٕنٛدِ سَپوٹٕچ چھےٚ واریاہ زیادٕ ضوٚرَتھ، بہٕ چھُس کَران محنت، تُہۍ تہِ کٔرِو سَپوٹ بٲیِس. ہہ کیُتھ مَزٕ آو ژےٚ گٲڑۍ چَلاونَس؟ یَو مَزٕ ہا؟ وۄنۍ چَلاوکھا گٲڑی کِنہٕ پَرَکھ؟ اَسَلامُ علیکُم وَرحمتُہ اللہ، وٮ۪لکَم بیک ٹُو مَے چَنَل، اُمید چھُس کَران تُہۍ ٲسِو ٹھیٖک اَصٕل پٲٹھۍ. تو آز چھُ اَسہِ کھیوٚن نعیم سَہر، کھیوٚو اَسہِ آز ماشاء اللہ، اَسہِ کھیوٚو آز نعیم سَہر. اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ صحت و سَلامَت. تو نعیم سَہر کھیوٚن یَتھ رٮ۪تَس تھٲیِن پرٛٮ۪تھ کٲنٛسہِ صحت سَلامَت، تاکہِ ہر کانٛہہ بَرِ رٮ۪تھ، ہر کٲنٛسہِ چھِ آسان آش بہٕ گژھِ یہِ رٮ۪تھ بَرُن اَصٕل پٲٹھۍ، صحت و سَلامَت تھٲیِن. وٕلاگ چھُس بہٕ کَران 10 بَجہِ سِٹاٹ، تو آز دوٚپ مےٚ آز کَرٕ بہٕ صُبحٲے وٕلاگ سِٹاٹ، آز کَرو نہٕ سَہرَس وٕلاگ سِٹاٹ کِہیٖنۍ. تو جی وٕنۍکٮ۪س بَجے 10، تُہۍ ہیٚکِو یورُک وِو وٕچھِتھ. ماشاء اللہ ماشاء اللہ، ماشاء اللہ، یہِ حظ چھِ یِم پہاڑ سَجان، ہاں اللہ تعالیٰ سُنٛد نِظام. ماشاء اللہ ماشاء اللہ ماشاء اللہ. تو مےٚ چھِ یِم پہاڑ چھِ مےٚ گژھان مطلب واریاہ زیادٕ خۄش، بہٕ چھُس آسان وٕچھان دٔچھِنۍ کھووٕرۍ کَپٲرۍ چھِ یِم چھِ آسان سَجان زَبردَست، بہٕ چھُس آسان یِمَن وٕچھان، یِم چھِ سَجان اللہ تعالیٰ سُنٛد نِظام، قۄدرَت تٔمۍ سٕنٛز. مےٚ چھُ اُمید تُہۍ کٔرِو بٲیِس سَپوٹ، تُہٕنٛدِ سَپوٹٕچ چھےٚ واریاہ زیادٕ ضوٚرَتھ، بہٕ تہِ چھُس کَران محنت، تُہۍ تہِ کٔرِو سَپوٹ بٲیِس. سَبَسکرایبہٕ سۭتۍ مَرِ نہٕ کانٛہہ، فالو کَرنہٕ سۭتۍ موٗد نہٕ وٕنیُک تانۍ کانٛہہ، نہ چھِ اَتھ پونٛسَے ژھٮ۪نان، بَس تُہُنٛد محبت پیار، یہِ چھُنہٕ اَتھ چھِنہٕ پونٛسہٕ تہِ لَگان کِہیٖنۍ. تُہۍ کٔرِو بٲیِس سَبَسکرایب، تو مےٚ تہِ چھِ اُمید بہٕ تہِ پَکہٕ برونٛہہ، تہٕ بہٕ تہِ چھُس محنت کَران، تُہۍ تہِ کٔرِو مےٚ سَپوٹ بٲیِس، باقٕے چھِنہٕ ضوٚرَتھ کِہیٖنۍ. بیٚیہِ کَرو فَلَستیٖن خٲطرٕ دُعا، توتہِ اگر دُعا یَتھ ماہِ رمضانَس منٛز کَروکھ دُعا، اللہ تعالیٰ بوٗزِن تِمَن، کٔرِن آزاد، آزاد کٔرِنَکھ اللہ تعالیٰ تِمَن. تَتہِ چھِ واریاہ ظُلُم چَلان وٕنۍکٮ۪س تہِ موسم، بَچہِ چھِ مَران تَڑپان، تَتہِ چھِ واریاہ زیادٕ ظُلُم چَلان وٕنۍکٮ۪س، تِہِنٛدِ خٲطرٕ کٔرۍزیو دُعا. تو گایِس گٲڑۍ مۄکلٲو مےٚ چھٔلِتھ، سٔروِس گٔے اَتھ کَمپٕلیٖٹ، یہِ گوٚو اَتھ فاینَل لُک. ماشاء اللہ ماشاء اللہ ماشاء اللہ، گٔے جی گاڑی صاف ہماری، ماشاء اللہ. تو جی چلیں گے ہم یہاں سے. تو آمُت چھُس بہٕ یور 10 بجے، تو وٕنۍکٮ۪س بَجے 12:30، تو وۄنۍ روٗد نٮ۪مازِ گٲنٛٹہٕ کھنٛڈ، تَمہِ وۄنۍ نیرٕ بہٕ ییٚتہِ، واتہٕ بہٕ گَرٕ وَرٕ، تَمہِ پَتہٕ پَرو نٮ۪ماز، تَمہِ پَتہٕ مِلو تۄہہِ سۭتۍ بیٚیہِ برونٛہہ کَنہِ، روٗزِو تۄہہِ وٕلاگَس منٛز بٔنِتھ. عالِم بایہِ چھِ چَلاو تھا گٲڑۍ، ہہ کیُتھ مَزٕ آو ژےٚ گٲڑۍ چَلاونَس؟ یَو مَزٕ ہا؟ وۄنۍ چَلاوکھا گٲڑی کِنہٕ پَرَکھ؟ گٲڑی چَلاوکھ پَرَکھ نہٕ، کیٛازِ گاڑے چھا مَزٕ پَرنُک پَتہٕ؟ وۄنۍ نہ پَرُن مےٚ چھُ کیٛاہ پَرُن، ہہ پَتہٕ چَلاوکھ بیٚیہِ. آ مِمی وَنَکھ نا، ژٕ کیٛازِ اوس اَکی وِزِ ژَٹان تیٚلہِ سِٹیٹہِ، ژےٚ اوسُے کۄلہِ منٛز اوس یہِ وَسُن، تَتہِ کیٛاہ اوسُے کَرُن سرٛان، کیٛازِ ہُتھ پٲٹھۍ گژھان نا. پَتہٕ لاگہٕ برونٛہہ، مَزٕ ٲسۍ ژےٚ گٲڑۍ چَلاونَس کِنہٕ نا. وۄنۍ کیٛاہ چھُس وَنان، بہٕ چَلاو بیٚیہِ عٲش کٔرِتھ، نٮ۪ماز پٔرِتھ چَلاوَکھ، ہہ تیٚلہِ پَرَکھ نا نٮ۪ماز گۄڈٕ، بَتہٕ چھُنا کھیوٚن، روزدَر چھُکھ نا، روزدَر چھُکھ نا. سوچی گایِس درٛاوُس بہٕ أکِس بایَس سۭتۍ، اَسہِ چھِ تھوڑا سا کٲم، وۄنۍ درٛاو أسۍ یا مےٚ نِش سونُے، دوٚپُن وَلہٕ اَسہِ چھےٚ کٲم، اَسہِ کوٚت گژھُن درٛالا. آے أسۍ نیرو أسۍ ییٚتہِ، اَسہِ چھِ تھوڑا سا کٲم، فِلحال واتو أسۍ تور، تَمہِ پَتہٕ وٲژ اَسہِ بیٚیہِ برونٛہہ. أمِس سۭتۍ گٔے مےٚ کَم اَز کَم 4-5 ؤری یارٕے، زَبردست یارٕے چھِ أمِس سۭتۍ، کَم اَز کَم گٔے اَسہِ 5 ؤری، سُہ سکوٗلَس منٛز چھِ اَسہِ فرٛٮ۪نٛڈشِپ ایڈ دِژمٕژ، وٕنۍکٮ۪س گٔے اَسہِ کَم اَز کَم 5 ؤری أمِس سۭتۍ. یِہوے یوت درٛاو وَفادار، باقٕے درٛاے سٲری غدار، بیٚیہِ درٛاو بیٛاکھ یار مےٚ اَصٕل یار، باقٕے درٛاے یِم غدارٕے، ٲسۍ 4-5 باقٕے درٛاے گدار. دورِتھ آوُس بہٕ گَرٕ، تَمہِ پَتہٕ دوٚپ مےٚ پِتٕر بٲے مےٚ ترٛاو ماتامال، وۄنۍ درٛاوُس بہٕ تٔمۍ سٕے سۭتۍ، وۄنۍ چھُ مےٚ ترٛاوُن ماتامال، أمۍ دوٚپ بہٕ چَلاو بایک، بایک چَلاوان وٕنۍکٮ۪س، بایک ہیٚچھنٲو مےٚ یہِ، وۄنۍ چھِ یہِ گٲڑۍ ہیٚچھناوان کَمٕے، لوٚت پَک لوٚت پَک وار وار، کَر ہارَن کَر ہارَن، ہَتھ ہَتھ مانہِ مانہِ. یہِ چھا جٲیِز؟
تو فاینلی گایز آس بہ تور تو ون پرو نماز ونکس بجے پانچ منٹ دہ منٹ پہ بجے پانچ تو جماعت ہسک لجمس تو ون وضو تہ کرنے تو فی الحال کرو وضو تمہیں پہ پرو نماز تمہیں پہ وچو برو شکر الحمد للہ افتیار دور اصل پہ نماز دور اصل پہ تو اگر ازک ولاگ پسند آپ لائک کرزو کمنٹ کرزو شیئر کرزو بیس کرزو میون چینل سبسکرائب تو اگر فیس بک پیجس پہ وچان فیس بک پیج تک کرزو فالو انسٹاگرامس پہ تک کرزو فالو بٹ سویل ولاگ دیو اجازت السلام علیکم.